50 وُہُر نٮ۪مٲزۍ، دَپُس، کوٗر چھِ دیٖندار، لٔڑکہٕ دی سا پَنُن؟ دی سا؟ وَنان حظ، اَسہِ گوٚژھ دیٖندٲری ہُنٛد ماحول آسُن۔ ییٚلہِ دَپہوس، کوٗر چھے دیٖندار، اَنہِ ہے نا نیتھٕرِ پننِس لٔڑکَس، تیار چھا؟ دَپان، ہے، یہِ آسہِ سادٕ یہِ کوٗر، یہِ کیٛاہ کَرِ میٲنِس گَرَس منٛز؟ وَنان چھِ أسۍ، دعویٰ کَران، مگر دعوہَن پٮ۪ٹھ چھِنہٕ سانٮ۪ن عمل۔ اَوَے خالد صٲب وَنان، پسِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ صرف دعویٰ۔ آز یِم اَسہِ ذلتٕکۍ پھٹکار چھِنہ دُنیاہَس منٛز، یہِ چھُ پننیو کرتوٗتو اَسہِ، یہِ چھُ پننیو عملو اَسہِ۔ اَسہِ چھُ کوٚرمُت یی، أسۍ چھِ لونان یی، اَسہِ چھُ ووٚومُت یی، أسۍ چھِ کٹٲے کران أتھۍ۔ پسِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھِ زولان، ادٕ توتہِ أسۍ مسلمان۔ اَسہِ مُسلمانن کیٛاہ اصل دٔلیٖل سپٕزمٕژ وٕنکیٚس؟ اَسہِ کیٛاہ دٔلیٖل اصل؟ نہ نماز، روزٕ، نہ زکات، نہ حج، نہ صدقہٕ و خیرات۔ اَمہِ ساتہٕ گٔے أسۍ غریٖب، خیرات وِزِ، صدقہٕ وِزِ، حجہِ وِزِ، نمازِ وِزِ، مسجد دِنہٕ وِزِ، درسگاہس دِنہٕ وِزِ گٔژھِوس، مسجد ہُنٛد مُتوٲلۍ گٔژھِنۍ، دَپٮ۪س، مےٚ چھُنہٕ کِہیٖنۍ، بہٕ چھُس غریٖب آز، ہتہٕ حظ سختی آز۔ تۭر وایان، دَپان، کِہیٖنۍ چھُم نہٕ۔ ییٚلہِ خانٛدر آسہِ، اِسراف آسہِ کَرُن، گٮ۪وَن وول آسہِ اَنُن، نَژَن وول آسہِ اَنُن، اَمہِ ساتہٕ چھِنہٕ أسۍ غریٖب آسان۔ پھاسہِ پٮ۪ٹھ پیٚیِن پان کھالُن، اللہ بچٲیِن۔ زٔمیٖن پیٚیِن کٕنٕنۍ، کینٛہہ تہِ پیٚیِن أمِس کَرُن، مگر یہِ چھُ کَران، یہِ چھُ کُنہِ تہِ حدس پٮ۪ٹھ گژھُن، کُنہِ تہِ ایکسٹریٖمس پٮ۪ٹھ گژھُن۔ ییٚلہِ دیٖنس خدمت کرٕنۍ آسہِ، صدقہٕ دیُن آسہِ، خٲرات کرُن آسہِ، دَپی، بہٕ چھُس غریٖب۔ اَمہِ ساتہٕ چھُنہٕ گُنجٲیِش آسان۔ نہ نماز، روزٕ، نہ زکات، نہ حج، نہ صدقہٕ و خیرات۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ اسہِ مسلمانن کیٛاہ سپُدمُت؟ خالد، عقیٖدٕ و اعمال دۄشوَے گٔمٕتۍ چھِ پامال۔ عقیٖدی بِگاڑ، عملی بِگاڑ، اخلٲقی بِگاڑ۔ کِتھ پٲٹھۍ؟ وٕچھِو عقیٖدس کوٗتاہ بِگاڑ چھُ۔ عقیٖدس چھُ یوٗت بِگاڑ، آز چھُ ممبرن پٮ۪ٹھ تتھ چیٖزس عقیٖد وننہٕ یِوان، یہِ نہٕ عقیٖد چھُ، سۄ چھِ ننہِ گُمرٲہی۔ سۄ چھِ ننہِ گُمرٲہی۔ عملی بِگاڑ مُسلمانن منٛز۔ وٕچھِو سانٮ۪ن عملن منٛز کوٗتاہ بِگاڑ، وٕچھِو سانٮ۪ن اخلاقیاتن منٛز کوٗتاہ بِگاڑ۔ خالد، عقیٖدٕ و اعمال دۄشوَے گٔمٕتۍ چھِ پامال۔ دیٖنُک چمن چھُ ویران، ادٕ توتہِ أسۍ مسلمان۔ یہِ چھُ واریاہ خۄش آیندٕ قدم مسجد شریفس منٛز نکاح سپدُن یِتھِس پُرفتن دورس اندر۔ یہِ چھُ تۄہہِ تمام بستی والٮ۪ن میسیج، یہِ چھُ تمام بستی ہٕنٛدٮ۪ن نوجوانن میسیج۔ ییٚلہِ أسۍ خانٛدر کرو، خانٛدرُک انداز گژھِ یِہوٚے آسُن۔ خانٛدرُک انداز گژھِ تی آسُن، یہِ اَسہِ بوو قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خانٛدر گژھو کرٕنۍ اسراف ورٲے، کمس خرچس پٮ۪ٹھ، ہاو باو ورٲے، نہ نژُن، نہ گٮ۪وُن، نہ اختلاطِ مرد و زن۔ یِمو چیٖزو نِش گژھِ خانٛدر سون پاک تہٕ صاف آسُن۔ تُہنٛدسٕے شہرس منٛز مےٚ تِم خانٛدر تہِ اٹینڈ کٔرمٕتۍ، گوٚمُت اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ تہٕ ییٚمہِ دیٖنہٕ کہِ برکت، ییٚتہِ مےٚ 50 لچھ تہِ وٕچھ خانٛدرس لٲگمٕتۍ لوٗکو۔ فضوٗل پونٛسہٕ ضایع، اسراف، کٲفی زیادٕ اسراف۔ اور ییٚتھۍ شہرِ سرینگرس منٛز چھم تِم بیٚنہِ تہِ وٕچھمژ، یِمو بیٚنیو واریاہ لٹہِ اصرار تہٕ دُعہُک کوٚرمُت۔ یتھ سٹیجس پٮ۪ٹھ تہِ کرہوکھ رۄبس دُعا، اے میانہِ رۄبہ، تِم بیٚنہِ چھِ مٲنٛزِ اتھ دٲرِتھ، اے پروردگارہ، تِمن کر جلد از جلد سوزُکھ دیندار خریدار، تِمن سوز جلد خریدار، تِمن سوز جلد خریدار۔ تِم بیٚنہِ تہِ وٕچھمژ، یِمو عمرِ ہُنٛد اکھ طویل حصہٕ گُزورمُت، مگر وُنہِ تہِ چھِ پراران، رۄبا، رشتہٕ کہِ حوالہٕ چھِ پریشان تِم میانہِ بیٚنہِ، سوز تہٕ تِمن دیندار رشتہٕ، سوز تکھ دیٖن پسند رشتہٕ۔ اکہِ جایہِ چھِ، یورٕ چھِ سایڈس 50-60 لچھ رۄپیہِ خانٛدرس پٮ۪ٹھ خرٕچ کرنہٕ یِوان، یورٕ چھِ ترٛےٚ ژور بیٚنہِ مٲنٛزِ اتھ دٲرِتھ أکسٕے گرس منٛز پراران، اسہِ 10 لچھ، 4 لچھ، 5 لچھ، 3 لچھ، 2 لچھ تہِ آسہِ ہن، أسۍ وسہاو نکھٕ تہٕ ڈکھٕ، مگر کانٛہہ چھُکھ نہٕ دِنہٕ خٲطرٕ تیار۔ لہذا کٔرِتھ میانیو عزیٖزو، أسۍ چھِ اُمتاً وسطا، أسۍ چھِ درمیٲنی اُمت۔ اَسہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، تُہنٛز مثال چھِ جسمِ واحدٕچ مثال۔ ییٚلہِ أسۍ پننہِ کورِ خٲطرٕ رُت کرو پسند، یِمن ہمسایہِ کورٮ۪ن کُن تہِ کرو نظر، یِمن خٲطرٕ تہِ آسو رُتُے پسند کران۔ اَسہِ گژھِ یِہوٚے جذبہ ایثار آسُن، یِہوٚے برادری آسٕنۍ، یِہوٚے اخوت پانہٕ ؤنۍ آسٕنۍ، أکِس اکھ بکار یِنُک یِہوٚے جذبہٕ گژھِ اَسہِ پانہٕ ؤنۍ آسُن۔ یِتھ پٲٹھۍ پننہِ کورِ ہٕنٛز فِکر، یِتھَے پٲٹھۍ گژھِ ہمسایہِ کورٮ۪ن ہٕنٛز فِکر آسٕنۍ۔ أسۍ گژھو نہٕ، اللہ تعالیٰ بچٲیِن، محلس دباو ترٛاوٕنۍ، ہے، ٹینٹ تہِ لوگُم 50 لچھن، 60 لچھن کٔرٕم ڈیکوریشن تہِ، وازٕ تہِ أنِم، 10 کوینٹل ماز تہِ مٲرِم، مگر یہِ کتھ گژھِ نہٕ ہمسایہِ کورٮ۪ن خٲطرٕ وبال بنٕنۍ پگاہ کینٛہہ۔ یہِ معاملہٕ گژھِ نہٕ میانہِ بیٚنہِ خٲطرٕ پگاہ پریشٲنی ہُنٛد بٲعث بنُن کینٛہہ۔ یہِ معاملہٕ گژھِ نہٕ پگاہ غریٖب کورٮ۪ن خودکشی ہُنٛد بٲعث بنُن کینٛہہ۔ امہِ خٲطرٕ تھٲیزیو، بڑٕ روٗززیو محتاط، امہِ خٲطرٕ ہوشیار روٗززیو۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ رۄب ٲسِن تُہُنٛد حامی تہٕ ناصر۔ اللہ تعالیٰ ٲسِن سون حامی تہٕ ناصر۔ آمین یا رب العالمین۔